بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ ؤلِو یہِ ویٖڈیو کلپ وٕچھو، پتہٕ کرو اتھ بارس منٛز کتھ۔ ہنٛگہٕ منٛگَے چھُنہٕ اَسہِ پیٖر آسان کَرُن۔ حُکُم چھُ گۄڈٕ وٕچھُن، أمِس ما چھا شرط و شرٲیِط تِم، یِم زَن أکِس رہبرَس منٛز پیٖر، تاکہِ یہِ گوٚژھ نہٕ أمِس پَگاہ ڈُلہٕ ژھٕنُن کُنہِ جایہِ کینٛہہ، یہِ گوٚژھ نہٕ أمِس غلط وَتہِ پَگاہ نیُن کینٛہہ۔ تَوَے چھُ ضروٗری پیٖرَس مُتعلِق یِم شرط و شرٲیِط، تِم گژھن گۄڈٕ أمِس منٛز آسٕنۍ۔ اَدٕ کٔرِو یہِ رہبر۔ آز چھَنہٕ آسان کٲنٛسہِ وضوٗ بَناونٕچ پَیی، بَنیو رہبر۔ شریعت سُنت چھُٹی تہٕ رہبر، حتیٰ کہ نمازن تہِ چھُٹی تہٕ رہبر، فرٲیضن واجباتن چھُٹی تہٕ رہبر۔ لحاظٕے نہٕ مرد زٔنۍ، غٲر محرم محرم نہٕ لحاظٕے تہٕ رہبر۔ کس کس پہ روئیں گے ہم؟ کس کس پہ روئیں گے؟ ہتا ببس بچارس پانس ایمانس لوٚگمُت دب، سُہ کیٛاہ کرِ اَسہِ؟ سُہ بچار پانہٕ ڈُلہٕ گوٚمُت، سُہ شیطانن ژھُنمُت ڈُلہٕ خبر کر بالہٕ پٮ۪ٹھ۔ أسۍ چھِس پتہٕ پتہٕ لاران ببہٕ کینٛژھا کتھ۔ یاد گژھِ تھاوُن، یہِ چھُنہٕ رزاق ببہٕ یوت کینٛہہ۔ کانٛہہ تہِ بب آسہِ یُس شریعت نِش نٮ۪بر آسہِ، با ہوش و حواس ٲسِتھ لاگہِ شریعتس تھایہِ ہوکُن، تہٕ تٔمِس نِش چھُنہٕ گژھُن کینٛہہ۔ وٕنکیٚس گوٚو اکھ بب ایکسپوز، یِم گژھن سٲری گژھٕنۍ دۄہ کھۄتہٕ دۄہ ایکسپوز۔ یاد گژھِ تھاوُن، تمام اولیاء کرامن ہٕنٛدٮ۪ن شانن پٮ۪ٹھ چھِ پیٖر دستگیٖر رحمتہ اللہ علیہ سٕنٛدۍ پاے مُبارک۔ ییٚلہِ نہٕ تٔمۍ شریعت ترٛوو، ییٚلہِ نہٕ تٔمۍ نٮ۪ماز ترٛٲو، ییٚلہِ نہٕ سُہ روٗز شریعت نِش دوٗر، وٕنکیٚنُک کانٛہہ مَلَس ترٛےٚ پھٲر ہٮ۪تھ کیٛاہ کَرِ شریعتس اِنکار؟ پَتہٕ لاگہِ وَنُن، ؤلِو ہُہ تہٕ یہِ۔ اس لیے روٗزِو یِمن ڈرامہ بازن نِش دوٗر۔ یَپٲرۍ چھِ بیٛاکھ مُصیٖبت، تُہۍ چھِو کھالان اہلِ سُنتس یِم بارِ۔ حالانکہ تَوَے کٔر مےٚ داوودی صٲبنہِ کلپ اَتھ پٮ۪ٹھ پیش، تاکہِ اَتھ لَگہِ پوٗرٕ پٲٹھۍ کَٹ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، اس لیے تاکہِ یہِ واتہِ یِمن ژوٗرن، بیوقوٗفن، بدبختن نِش۔